اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، میں حمید اللہ وانی، ٹیچر UPS میر محلہ چھیپورہ، آپ سے مخاطب ہوں۔ آج ہم ففتھ جماعت کا اردو پڑھنے جا رہے ہیں اور آج کا جو ہمارا ٹاپک ہے، آج کا جو ہمارا عنوان ہے، وہ ہے گرو نانک دیو جی۔ آج جو ہم سبق پڑھنے جا رہے ہیں، اس کا نام ہے گرو نانک دیو جی۔ یہ ہمارا آج کا ٹاپک ہے۔ یہ پیج نمبر 74 پر ہے، پیج نمبر 74، ٹھیک ہے، پیج نمبر 74 پر، صفحہ نمبر 74 پر آپ جائیے۔ اور آج ہم یہ گرو نانک دیو جی کے حالات زندگی، اس کے بارے میں ہم آج جانیں گے، یہ کون تھا، یہ کون سی شخصیت تھی، اس کا نام گرو نانک دیو جی کیسے پڑا، یہ کس مذہب سے تعلق رکھتا ہے، آج ہم اس کے بارے میں جانیں گے۔ اور سبق شروع کرنے سے پہلے ہم پہلے دیکھیں گے اوپر، یہاں پر کچھ الفاظ دیے گئے ہیں، ہم پہلے یہ الفاظ دیکھیں گے۔ محتاج، محتاج کا مطلب ہے حاجت مند، یعنی کانٛہہ چھُ آسان غریٖب آسان، کٲنٛسہِ چھِ آسان کینٛہہ حاجت، کٲنٛسہِ چھِ رۄپیَن 10ن ہٕنٛز ضروٗرت، کٲنٛسہِ چھِ رۄپیہِ ساسٕچ ضروٗرت پٮ۪وان، تَس چھُنہٕ آسان گَرِ موٗجوٗد، یعنی سُہ چھُ تِژھ محتاج آسان گوٚمُت کِمو؟ رۄپیَن 10ن ہُنٛد۔ گَرٕ ہستی معنی گوٚو گَرٕ بار، گَرٕ ہستی معنی گوٚو گَرٕ بار کَرُن، ٹھیٖک چھا؟ مُفلِس معنی گوٚو غریٖب، مُفلِس معنی کیٛاہ گوٚو؟ غریٖب۔ یُس غریٖب آسان چھِ، تَس چھِ وَنان مُفلِس۔ فانی معنی گوٚو مٹنے والا۔ فانی معنی گوٚو مٹنے والا، یعنی کانٛہہ چیٖز ختم گژھُن، تَتھ چھِ وَنان فانی گژھُن۔ چھِنہ وَنان، ہا گٔے فان۔ رفتہ رفتہ معنی گوٚو آستہ آستہ۔ رفتہ رفتہ معنی گوٚو لوٚت لوٚت۔ پٔوِتر، اَتھ چھِ اکثر پَران ییٚتہِ نَسَن پوٚتُر، پوٚتُر چھِنہٕ مگر یہِ چھُ پٔوِتر۔ کیٛاہ چھِ یہِ؟ پٔوِتر چھِ ییٚتہِ نَسَن، واریاہ چھِ یَتھ پَران پوٚتُر، مگر ییٚلہِ أسۍ وٕچھو الفاظ اصلی، یہِ چھِ پٔوِتر۔ پٔوِتر چھِ اصلی ہِندی لفظ اَکھ، اَتھ چھِ وَنان پٔوِتر معنی گوٚو پاک آسُن، کانٛہہ چیٖز پاک آسُن، صاف آسُن، ٹھیٖک چھا؟ اَتھ چھِ وَنان پٔوِتر۔ گُروٗ نانک دیو جی، چوٗنٛکہِ تۄہہِ چھِ پَتہ، ہِندُستانَس منٛز چھِ بیٹا واریاہ مذہبٕکۍ لوٗکھ بَسَن وٲلۍ۔ ییٚتہِ چھِ بَٹہٕ تہِ بَسان، ییٚتہِ چھِ ہیٚنٛدۍ تہِ بَسان، ییٚتہِ چھِ ڈوگرٕ بَسان، ییٚتہِ چھِ سِکھ بَسان، ییٚتہِ چھِ عیٖسٲیی بَسان، ییٚتہِ چھِ مُسلمان بَسان، ییٚتہِ چھِ بُدھ مذہب وٲلۍ بَسان، ییٚتہِ چھِ عیٖسٲیی بَسان۔ غرض پرٛٮ۪تھ کُنہِ مذہبٕکۍ لوٗکھ چھِ ییٚتہِ ہِندُستانَس منٛز روزان۔ اور تِموٕے منٛز چھِ اَکھ مذہب، یِم اَکھ مذہب مانَن وٲلۍ، تِمَن چھِ وَنان سِکھ۔ یِمَن دستار گٔنٛڈِتھ چھِ آسان، سردار تہِ یِمَن أسۍ وَنان چھِ۔ اور تِمنٕے ہُنٛد سردارَن ہُنٛد، تِمنٕے سِکَن ہُنٛد یہِ زیُٹھ نفر اَکھ، یِہُنٛد یہِ اَکھ أکہِ قٕسمُک مٲنۍتو تُہۍ، یِہُنٛد یہِ سادھوٗ اَکھ یُس چھُ یِہُنٛد یہِ اَکھ زیُٹھ اِنسان یُس چھُ، یہِ ہسا مانان چھِ، سون مذہب ہسا چھُ أمی کوٚرمُت کھڑا۔ یعنی سِکَن ہُنٛد مذہب یِم کھڑا کوٚرمُت چھِ، یِم سِکَن ہُنٛد مذہب یِم بنوومُت چھِ، سُہ گوٚو أکہِ یہِ شخصیت، یَس ناو چھُ گُروٗ نانک دیو جی۔ گُروٗ نانک دیو جی۔ أمۍ سٕنٛدسٕے بارَس منٛز چھُ آز اَسہِ پَرُن۔ دَپان، ہمارے ملک ہندوستان کی کئی خاص باتیں ہیں۔ پٔزۍ پٲٹھۍ چھِ ییٚتہِ واریاہ مُختٔلِف کَتھٕ گژھان، واریاہ خاص کَتھٕ چھِ کیٛاہ آسان۔ ایک خاص بات یہ بھی ہے کہ یہاں بہت سے مذہبوں کے ماننے والے آباد ہیں۔ خاص واریاہ کَتھٕ چھِ ییٚتہِ تِم، یِم خاص چھِ ییٚتہِ کشمیٖر، ییٚتہِ ہِندُستانَس منٛز۔ اَکھ خاص کَتھ چھِ یہِ کہِ ییٚتہِ چھِ مُختٔلِف مذہبَن ہٕنٛدۍ لوٗکھ ییٚتہِ موٗجوٗد۔ یُس بہٕ وَنان اوسُس، ییٚتہِ چھِ بَٹہٕ تہِ بَسان، ییٚتہِ چھِ ہیٚنٛدۍ تہِ بَسان، ییٚتہِ چھِ سِکھ تہِ بَسان، ییٚتہِ چھِ مُسلمان تہِ بَسان، ییٚتہِ چھِ بُدھ مذہب وٲلۍ تہِ بَسان، ییٚتہِ چھِ عیٖسٲے تہِ بَسان۔ غرض، پرٛٮ۪تھ کُنہِ مذہبٕکۍ لوٗکھ چھِ ییٚتہِ آباد۔ سینکڑوں برس سے وہ سب ساتھ ساتھ رہتے ہیں۔ اور پَتہٕ أسۍ وٕچھو، ییٚتہِ ٲسۍ اَسہِ برونٛٹھ بَٹہٕ بَسان۔ تِم بَٹہٕ ٲسۍ نا اَسے سۭتۍ وۄتھان بیٚہوان، تِم ٲسۍ اَسے سۭتۍ کٲم کار کَران۔ یِتھَے پٲٹھۍ چھِ ییٚتہِ سِکھ وٕنکیٚنَس کشمیٖرَس منٛز موٗجوٗد۔ ژوٚگلَس منٛز وٕچھِو تُہۍ ییٚکیٛاہ سِکھ موٗجوٗد، بارہمولاہَس منٛز وٕچھِو تُہۍ سِکھ چھِ موٗجوٗد۔ اور تِم چھِ مُسلمانَن ہٕنٛز خوشیَن منٛز، غمَن منٛز شریٖک گژھان۔ اور ییٚلہِ یِمَن کینٛہہ خوشی غم آسان چھِ، تَتِکۍ مُسلمان لُکھ تہِ چھِ تِمَن ہٕنٛدٮ۪ن خوشیَن تہٕ غمَن منٛز شریٖک گژھان۔ تۄہہِ وٕچھمُت، ییٚتہِ ٲسۍ بَٹہٕ برونٛٹھ بَسان، بَٹہٕ ژٔلۍ وۄنۍ، تِم چھِ جوٚمہِ بَسان۔ ییٚلہِ تِم ییٚتہِ ٲسۍ بَسان، تِمَن اوس آسان خانٛدَر، سٲری مُسلمان ٲسۍ آسان تِمَن ہٕنٛدِس خانٛدرَس منٛز تور، تِمَن مَدَدَس۔ اور ییٚلہِ مُسلمانَن خانٛدر ٲسۍ آسان، تِم ٲسۍ بَٹَن کَران دعوت، بَٹہٕ تہِ ٲسۍ یِوان پَتہٕ اور گَرَن منٛز دعوت کَرنہِ۔ یعنی پرٛٮ۪تھ کُنہِ مذہبٕکۍ لوٗکھ چھِ أکِس بیٚکِس سۭتۍ بَسان۔ ہر مذہب کے کچھ لوگ، کچھ بزرگ بہت مشہور ہے۔ اور پرٛٮ۪تھ مذہبَس منٛز چھِ کینٛہہ بُزرگ واریاہ مشہوٗر۔ بُزرگ مطلب گوٚو، تُہۍ وٕچھِو مِثال، ییٚتہِ اوس میٖر سید عبدالقادر جیلانی رحمتہ اللہ علیہ۔ سُہ چھُ اَسہِ مشہوٗر اکھ اولیاء اکھ۔ دَپان تٔمۍ سٕنٛدِ سۭتۍ ہسا آو یور دیٖن کوٚت؟ کشمیٖرَس منٛز۔ چوٗنٛکہِ سُہ چھُ مشہوٗر بُزرگ ہستی اکھ، ٹھیٖک چھا؟ یِتھے پٲٹھۍ چھِ سِکھن ہُنٛد اکھ بوٚڑ بار اکھ مشہوٗر اکھ نفر اکھ، یَس ناو چھُ کیٛاہ؟ گُروٗ نانک دیو جی۔ سبھی ان کا نام عزت سے لیتے ہیں، پرٛٮ۪تھ کانٛہہ چھُ تِمن ہُنٛد ناو عزت دار پٲٹھۍ نِوان۔ ایسے ہی ایک بزرگ گرو نانک ہے، اور یِتھے پٲٹھۍ چھُ اکھ بُزرگ یَس ناو چھُ کیٛاہ؟ گُروٗ نانک۔ گرو نانک کی پیدائش آج سے 500 سال پہلے تلونڈی گاؤں میں ہوئی تھی۔ دَپان یہِ کر چھُ زامُت، کَتہِ چھُ زامُت؟ گُروٗ نانک دیو جی چھُ زامُت آز برونٛٹھ 500 ؤری۔ کَتہِ؟ تلونڈی چھُ تَتھ گامَس ناو، تَتہِ چھُ یہِ زامُت۔ آج کل اس گاؤں کو ننکانہ صاحب کہتے ہیں۔ آز چھِ تَتھ گامَس کیٛاہ ناو وَنان؟ ننکانہ۔ ییٚتہِ یہِ زامُت چھُ، تلونڈی یَتھ ناو اوس۔ یہ گاؤں اب پاکستان میں ہے اور لاہور سے کوئی 15 کلومیٹر کی دوری پر جنوب میں واقع ہے۔ یعنی ییٚتہِ یہِ زامُت چھُ گُروٗ نانک دیو جی، یہِ چھَنہٕ ییٚتہِ ہِندُستانَس منٛز زامُت کینٛہہ، بلکہِ یہِ کَتہِ چھِ زامُت؟ پاکِستانَس منٛز چھِ اَکھ علاقہٕ اَکھ، یُس لاہور پٮ۪ٹھ 15 کِلوٗمیٖٹر دوٗر چھِ۔ اور تَتھ پاکِستانَس منٛز یُس علاقہٕ چھِ، تَتھ چھِ ناو تلونڈی۔ وٕنکٮ۪ن چھِ تَتھ وَنان ننکانہ صاحب، ننکانہ صاحب چھِ تَتھ گامَس وٕنکٮ۪نَس ناو۔ پاکِستانَس منٛز تَتی چھِ یہِ زامُت۔ یہِ چھِ جنوٗب خطَس منٛز واقع تَتہِ، ییٚتہِ لاہور پٮ۪ٹھ 15 کِلوٗمیٖٹر دوٗر۔ گرو نانک کے والد کا نام کالو چند تھا۔ یُس أمۍ سُنٛد مول اوس، گُروٗ نانک دیو جی سُنٛد یُس مول اوس، تَس اوس ناو کیٛاہ؟ کالو چند۔ اور وہ سرکار میں گاؤں کا حساب کتاب لکھنے پر ملازم تھا۔ اور یہِ اوس گورنمنٹن مُلٲزِم تھوٚومُت کَمہِ خٲطرٕ؟ گامہٕ والٮ۪ن ہُنٛد یہِ حساب کتاب لیکھنہٕ ویکھنہٕ خٲطرٕ۔ گرو نانک کی بڑی بہن کی پیدائش اپنے نانا کے گھر میں ہوئی تھی۔ یُس أمۍ سٕنٛز بٔڑ بیٚنہِ چھِ، گُروٗ نانک دیو جی یَس ٲس بٔڑ بیٚنہِ اکھ، سۄ چھِ زامٕژ کَتہِ؟ پننہِ ماتامال نانا جی کے گھر میں، ٹھیٖک چھا؟ ماتامال ییٚتہِ أمِس نانۍ ٲس، بٕڈِ بب اوس، ٹھیٖک چھا؟ تَتی چھِ یہِ زامٕژ۔ اس لیے انہیں نانکی یعنی نانا کی کہتے تھے۔ اور تَس چھِ وَنان وۄنۍ تَوَے کیٛاہ؟ نانکی تھوٚوُکھ پَتہٕ تَس ناو، کیٛازِ یہِ چھِ پنٛنِس نانا اوس تَس کیٛاہ؟ نانا معنی کیٛاہ گوٚو؟ بٕڈِ بب۔ یعنی بٕڈِ بب سٕنٛدِس ناوَس پٮ۪ٹھ ٲسۍ أمِس پَتہٕ وَنان کیٛاہ؟ نانکی، نانکی، یعنی نانا کی۔ بڑی بہن کے نام پر ان کو بھی نانک یعنی نانا کا کہنے لگے اور یہی ان کا نام پڑ گیا۔ اور ییٚلہِ أمۍ سٕنٛز بیٚنہِ ٲسۍ وَنان نانکی، نانکی، نانکی کیٛازِ ٲسۍ تَس وَنان؟ یعنی یہِ چھِ نانہِ ہٕنٛز یا بٕڈِ بب سٕنٛز۔ اور أمِس تہِ لٔگۍ وَننہِ نانک۔ أمِس وَنہِ لَگنہِ نانکی، ییٚمِس لٔگۍ وَننہِ کیٛاہ؟ نانک۔ گُروٗ نانک دیو جی یُس اوس، أمِس لٔگۍ وَننہِ لوٗکھ کیٛاہ؟ نانک، نانک ناو۔ اور یِہوٚے روٗد أمِس پَتہٕ ناو مشہوٗر۔ گرو نانک کو بچپن ہی سے کھیل کود کا شوق نہیں تھا۔ یہِ اوس لۄکٹہِ پٮ۪ٹھَے الگ تھلگ آسان۔ أمِس اوس نہٕ لۄکٹٮ۪ن شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ گِنٛدنَس کُنَتھ زیادٕ آسان ذہن کِہیٖنۍ۔ یہِ اوس نہٕ گِنٛدان وِنٛدان کِہیٖنۍ تہِ نہٕ۔ یہِ اوس آسان الگ تھلگ۔ گھر سے جیب خرچ کے لیے انہیں پیسے ملتے، گرو نانک انہیں اپنے پر خرچ نہیں کرتے، بلکہ انہیں جو بھی غریب اور ضرورت مند نظر آتا، اسے دے دیتا۔ أمِس ٲسۍ گَرِ دِوان کُنہِ ساتہٕ رۄپیہِ 10، رۄپیہِ 50، رۄپیہِ 20، رۄپیہِ 100 چھِنہ دِوان، یِتھ کٔنۍ تُہۍ چھِو نِوان گَرِکٮ۪ن نِش مٲلِس نِش رۄپیہِ 10 کُنہِ ساتہٕ، کُنہِ ساتہٕ چھُس منٛگان رۄپیہِ 50۔ أمِس تہِ اوس کیٛاہ، گَرِکۍ دِوان کُنہِ ساتہٕ خرچہٕ خٲطرٕ، ہتا نیر گوٚبرا، یَتھ ہا کھیٚزیو تہٕ کیٛاہ سا چنٛگمہِ پھوٚلہ، دِوان ٲسِس رۄپیہِ 10۔ یا دِیَس کُنہِ ساتہٕ مول رۄپیہِ 20، نیر گوٚبرا، کھےٚ سا آیس کرٛیٖم اوترٕ یا بیٚیہِ کینٛہہ۔ یہِ اوس تِم پونٛسہٕ تُلان، یہِ اوس نہٕ پانَس پٮ۪ٹھ تِم خرٕچ کران کینٛہہ، بلکہِ کیٛاہ اوس کران کٲم، یہِ اوس تِم پونٛسہٕ تُلان ژھۄپہٕ کٔرِتھ، دِوان اوس کٕمَن؟ غریٖبَن ؤریٖبَن۔ یُس أمِس باسان اوس، یہِ چھِ غریٖب اِنسان کانٛہہ، یہِ اوس تِم پونٛسہٕ کران تِمنٕے پٮ۪ٹھ خرچ، غریٖبَن پٮ۪ٹھ، یعنی پانَس پٮ۪ٹھ اوس نہٕ یہِ خرٕچ کران کِہیٖنۍ تہِ نہٕ۔ اَمہِ مٔزیٖد پَرو أسۍ اِنشاء اللہ صُبحَس۔ آز گوٚو یوٚتَس تام، کیٛازِ ویٖڈیو چھِ گژھان پَتہٕ زیادٕ لانٛگ، یہِ چھِ گژھان پَتہٕ اَپلوڈ کَرُن مُشکِل۔ تہٕ آز گوٚو یوٚتَس تام، اِنشاء اللہ صُبحَس پَرو أسۍ ییٚمہِ پٮ۪ٹھ برٛونٛہہ کُن۔ ٲسِن اِجازت، خدا حافظ، السلام علیکم۔